یِم تہِ اَسہِ وعدٕ کٔرۍ نا پانہٕ ؤنۍ، مےٚ کوٚر ییٚمِس سۭتۍ وعدٕ کٲلۍ کٮ۪تھ سَمکھو، ییٚمۍ کوٚر ییٚمِس سۭتۍ وعدٕ وَلہٕ أسۍ سَمکھو پگاہ، ییٚمۍ کوٚر ییٚمِس سۭتۍ وعدٕ بہٕ دِمَے ژےٚ یہِ چیٖز، مگر یِمن وعدن گٔے نہٕ وفٲیی کینٛہہ، وعدٕ کٔرۍ نہٕ اَسہِ برابر کینٛہہ۔ اللہ تبارک و تعالیٰ نیوٗ اَسہِ سورُے امن، سورُے سکوٗن تہٕ شانتی۔ رۄبس کرو دعا، رۄبا اَسہِ کر امن عطا، سکوٗن کر عطا، شانتی کر عطا۔ بیٚیہِ تھٲیزیو میانیو عزیٖزو یاد، دَپان یتھ شہرس منٛز امن غٲب گوٚو، یتھ شہرس منٛز امن غٲب گوٚو، یتھ محلس منٛز امن غٲب گوٚو، یتھ گرس منٛز امن غٲب گوٚو، تتہِ چھُنہٕ پتہٕ زِٹھٮ۪ن ہُنٛد تہِ چلان، تتہِ چھُنہٕ پتہٕ زِٹھٮ۪ن ہُنٛد تہِ چلان، نہ چھُ پتہٕ شریعتٕے تتہِ تہِ ماننہٕ خٲطرٕ تیار روزان۔ دپان یتھ شہرس منٛز امن غٲب گوٚو، تتہِ چھُ پرٛٮ۪تھ کُنہِ دۄہ، بیٚکہِ دۄہ چھُ صُبحٲے آسان چیٖکہٕ چیٖکہٕ کران، امن کوٚت گوٚو تہٕ امن کوٚت گوٚو۔ دپان امہِ امنہٕ ورٲے سٲنۍ زندگی چھِ بلا معنی، سٲنۍ زندگی چھِ بلا جدویٰ، بلکہِ أسۍ ونو سٲنۍ زندگی چھِنہٕ، أسۍ ہٮ۪کو نہٕ یِمو غمو نِش، أسۍ ہٮ۪کو نہٕ یِمو مُصیبتو نِش تیٚلہِ پنُن پان ژلرٲیِتھ کینٛہہ۔ رۄبس کرو دعا، رۄبا اَسہِ کر امن عطا، سکوٗن کر عطا، شانتی کر عطا۔ الحمد لله المتفضل على عباده بنعمه المتتالية وعطاياه الواسعة وآلائه المتوالية، المتوعد من عصاه وخالف أمره بالنقم كما هي سنته في الأمم الماضية، فأصبحت عروشها وآثارها من بعد بطشه خاوية. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال النبي صلى الله عليه وسلم: من أصبح منكم آمنا، من أصبح منكم آمنا في سربه، معافى في جسده، عنده قوت يومه، فكأنما حيزت له الدنيا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب۔ اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين وأذل اليهود والنصارى يا رب العالمين۔ اللهم إنا نسألك الهدى والتقى والعفاف والغنى۔ رب ارحمهما كما ربياني صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از بیٚیہِ اَکہِ پھِرِ پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ ییٚمۍ رب ذوالجلالن تُہۍ تہٕ أسۍ مختلف نعمتو سۭتۍ نوٲزمٕتۍ چھِ۔ اللہ تعالیٰ دِیِن اَسہِ شُکر گُزار بننُک توفیق۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، مسلمانن چھِ متقی تہٕ فرما بردار بننٕچ انتہٲئی ضرورت۔ پرٛٮ۪تھ کُنہِ خطبس برونٛٹھ اوس صحابہ کرامن وصیت کران رسول رحمت صلی اللہ علیہ وسلم، "أوصيكم ونفسي بتقوى الله"۔ میانیو صحابو، بہٕ چھُسو تۄہہِ تہِ وصیت کران، بہٕ چھُس پننِس پانس تہِ وصیت کران کہِ أسۍ گٔژھۍ سٲری اللہ تعالیٰ ہس کھوژن وٲلۍ بنٕنۍ۔ تِکیازِ رب ذوالجلال سُنٛد چھُ ارشاد، "يا أيها الذين آمنوا اتقوا الله"، اے ایمان انن والیو، اللہ تبارک و تعالیٰ سُنٛد تقویٰ کٔرزیو اختیار۔ ربس کھوژزیو یِتھ پٲٹھۍ ربس کھوژنُک اسہِ حق چھُ۔ "ولا تموتن إلا وأنتم مسلمون"، بیٚیہِ مٔرزیو نہٕ مگر ییٚلہِ تُہۍ ییٚمہِ دُنیا رۄخصت سپدِو، تُہۍ گٔژھِو آسٕنۍ اسلامس پٮ۪ٹھ قائم تہٕ دائم۔ رب کٔرِن سون خاتمہٕ تہِ اسلامسٕے پٮ۪ٹھ، سون خاتمہٕ تہِ کٔرِن ایمانسٕے پٮ۪ٹھ۔ حدیث مبارک اکھ کوٚر مےٚ خطبہٕ کِس آغازس اندر ذکر۔ یہِ حدیث مبارک چھُ امام ترمذی رحمہ اللہ تعالیٰ ہن پننِس سننس اندر اوٚنمُت، اور علامہ البانی صٲب چھُ ونان رحمہ اللہ اتھ حدیث مبارکس حسن، اور امام بخاری رحمہ اللہ تعالیٰ چھُ اتھ حدیث مبارکس الادب المفردس اندر انان۔ حدیث چھُ مختصر، مگر یہِ چھُ اسہِ سارنٕے معلوم کہِ جامع کلام ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم۔ جامع کلام گوٚو کہِ الفاظو کِنۍ اوس کلام مبارک آسان مختصر، مگر ییٚلہِ أسۍ اَمہِ کِس شرحس، ییٚلہِ أسۍ اَمہِ کِس معنہس سنان ٲسۍ، تیٚلہِ اگر تتھ پٮ۪ٹھ کتاب تہِ لیکھنہٕ یِہن، أکِس أکِس لفظس پٮ۪ٹھ ٲس کتاب یِوان لیکھنہٕ۔ مختصر مگر جامع کلام اوس کران رسول اللہ صلی اللہ علیہ وسلم۔ غالباً بودوار یُس یہِ حدیث مبارک مےٚ نظرن تل گُزریو، مےٚ کوٚر تَمے ساتن قصد، یِنہٕ وٲلِس خطبہ جمعس اندر کرٕ بہٕ یہِ حدیث مبارک ذکر اور أتھۍ پٮ۪ٹھ دِمہٕ بہٕ خطبہٕ۔ نتہٕ چھُو تۄہہِ تمامن معلوم، پٔتمیو قریباً 14 جمعو پٮ۪ٹھ چھُ مسلسل ذکر چلان فضائل الصحابہ، عظمت الصحابہ، فضائل خلفاء الراشدین رضی اللہ عنہم اجمعین۔ مگر وقت تہِ چھُ تقاضہٕ کران۔ یُس آز کلُک وقت ژےٚ تہٕ مےٚ نِش موجود، یہِ تہِ چھُ ییٚمہِ حدیثُک مصداق کہِ اسہِ پزِ یتھ حدیث مبارکس پٮ۪ٹھ تدبر تہٕ تفکر کرُن۔ حدیث مبارک کیٛاہ؟ گۄڈٕ کرو ترجمہٕ بوزنٕچ کوٗشش، امہِ پتن کرو تفصیل۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ حدیثُک راوی چھُ عبید اللہ ابن محصن رضی اللہ عنہ۔ فرماوان، من اصبح منکم آمنا فی سربہ۔ ترٛےٚ چیٖز تہٕ ترٛےٚ بُنیاد تہٕ ترٛےٚ اساس چھِ یتھ حدیث مبارکس منٛز۔ أکِس أکِس اساسس پٮ۪ٹھ یی دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن جمعن خطبہٕ پرنہٕ۔ فرماوان، من اصبح منکم آمنا فی سربہ، یُس تۄہہِ مسلمانن منٛز صُبحٲے گژھِ ہُشار، صُبحٲے کرِ، صبح کرِ، کھڑا گژھِ، اور امہِ پتن لبہِ یہِ امن پننِس گرس منٛز، پننِس معاشرس منٛز، پننِس اہل و عیالس منٛز، پننِس خاندانس منٛز، پننِس وجودس منٛز۔ یُس صُبحٲے وۄتھِ، امہِ پتن لبہِ یہِ پنُن پان امنس منٛز، سکوٗن تہٕ شانتی منٛز۔ سۭتی فرمووُکھ، معافا فی جسدہ، یُس صُبحٲے وۄتھِ اور امہِ پتن آسہِ أمۍ سُنٛد صحت تہِ ٹھیٖک، سلامتی، رٕژر، کانٛہہ عذر نہٕ، کانٛہہ دگ نہٕ، کانٛہہ غم نہٕ، کانٛہہ پریشٲنی نہٕ۔ فرماوان، عندہ قوت یومہ، ییٚلہِ شخص صُبحٲے گژھِ کھڑا، أمِس آسہِ دۄہس خٲطرٕ پننِس عیالس تہِ پانس خٲطرٕ کھٮ۪ن چٮ۪ن موجود۔ خٲلی دۄہس، خٲلی دۄہس، عندہ قوت یومہ۔ ترٛےٚ اساس، یُس صُبحٲے وۄتھِ امنس منٛز، بیٚیہِ آسٮ۪س صحت تہِ ٹھیٖک، بیٚیہِ آسٮ۪س دۄہس سُنٛد کھٮ۪ن۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، فکأنما حیزت لہ الدنیا، زن چھُ کائناتٕکۍ ربن سورُے دُنیا کوٚرمُت أمۍ سٕے نِش جمع۔ ترٛےٚ اساس تہٕ ترٛےٚ بُنیاد چھِ، امن، صحت تہٕ بیٚیہِ دۄہُک کھٮ۪ن۔ ییٚلہِ ژٕ امنس پٮ۪ٹھ کتھ کرکھ، تیٚلہِ اگر وٕنکیٚنٕکۍ احوال ژٕ وٕچھکھ، تیٚلہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ اَسہِ بد امنی ہُنٛد ماحولٕے نظرِ گژھان۔ چاہے ژٕ گرٕ پنُن نِکھ، چاہے ژٕ پنٕنۍ رشتہٕ دار نِکھ، چاہے ژٕ پنُن وجود نِکھ، چاہے ژٕ پنُن علاقہٕ نِکھ، چاہے ژٕ پنُن شہر نِکھ، چاہے ژٕ پنُن مُلک نِکھ، پرٛٮ۪تھ کُنہِ جایہِ چھُ انسان پنُن پان بد امنی منٛز لبان۔ کِژھ بشارت دِژے رسول اللہ صلی اللہ علیہ وسلم؟ فرموکھ، یُس صُبحٲے گوٚو کھڑا، امہِ پتن آسہِ أمِس امن تہٕ سکوٗن، زن کرِ سورُے دُنیا جمع حضرت اللہ جل شانہ۔ مگر آز ییٚمہِ ساتن أسۍ اتھ حدیث مبارکس پٮ۪ٹھ چھِ نظر تراوان، نعمتہٕ تہِ مۄکلے، تِکیازِ أسۍ بنے نہٕ نعمتن ہٕنٛدۍ شُکر گُزار تہِ کینٛہہ۔ کائناتٕکۍ ربن کریاو ارشاد، لئن شکرتم لازیدنکم۔ اے میانہِ بندٕ، اگر ژٕ میٲنِس دِتمٕتِس پٮ۪ٹھ شُکر کرکھ، اگر ژٕ میٲنِس تقسیٖمس پٮ۪ٹھ شُکر کرکھ، اگر ژٕ میانٮ۪ن نعمتن پٮ۪ٹھ شُکر کرکھ، لازیدنکم، چٲنِس اتھ نعمتس کرِ ہا ہُرٮ۪ر حضرت اللہ جل شانہ۔ یتھ یتھ جایہِ انسان پنُن پان لبن، ژٕ یتھ جایہِ روزکھ پوٗرٕ دُنیاہس منٛز، ژٕ یتھ جایہِ روزکھ، ژٕ چھُکھ دوٚیمِس منٹس منٛز ونان، امہِ کھۄتن چھُ موتٕے بہتر، امہِ کھۄتن چھُ رۄخصتٕے بہتر۔ یہِ ژٕ امن لبہکھ، امن معنی گوٚو نہٕ یُتُے یوت، ژےٚ گژھنَے گرس منٛز حالت آسٕنۍ ٹھیٖک۔ یہِ تہِ چھُ امن، اگر گرس منٛز ژےٚ احوال ٹھیٖک آسنَے۔ ترٛےٚ پور مکان، امن نہٕ کِہیٖنۍ۔ زٕ پور مکان، سکوٗن نہٕ کِہیٖنۍ۔ یہِ امن یُس ژےٚ کائناتُک رب دِیی، وٕچھ امن کتھ منٛز چھُ۔ رب چھُ فرماوان، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، ولم یلبسوا، بیٚیہِ کوٚرُکھ نہٕ پننِس ایٖمانس سۭتۍ ظُلم کینٛہہ، ظُلم کوٚرُکھ نہٕ کینٛہہ۔ اور یہِ ظُلم چھُ مُراد شرک باللہ۔ تتھ گرس منٛز کتہِ آسہِ امن، یتھ گرس منٛز کالہٕ تہِ شرک تہٕ پگاہ تہِ شرک آسہِ آسُن؟ معموٗلی آسہِ کانٛہہ فنکشن ژےٚ گرس منٛز، گۄڈٕ کرکھ ژٕ شرکہٕ سۭتی سٹارٹ۔ معموٗلی آسہِ اوکیجن کانٛہہ، گۄڈٕ کرکھ ژٕ بدعت سۭتی شروٗعات۔ چٲنِس اتھ بٔڑِس تہٕ تھٔدِس تہٕ نٔیِس مکانس تہٕ جایہِ منٛز دِیی نہٕ ژےٚ اللہ تعالیٰ سکوٗن کینٛہہ۔ فرماوان، من اصبح منکم آمنا فی سربہ، ییٚمۍ پننِس گرس منٛز صُبحٲے ووٚتھ سکوٗن سان، سورُے دُنیا چھُ زن جمع کران رۄب۔ ژےٚ میلی سکوٗن اللہ تعالیٰ سٕنٛدِس توحیٖدس منٛز، ژےٚ میلی سکوٗن اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمانس منٛز، ژےٚ میلی سکوٗن اخلاصس منٛز، ژےٚ میلی سکوٗن اعمال الصالحاتن منٛز۔ کیُتھ حدیث مبارک، أکِس لاینہِ منٛز، أکِس لاینہِ منٛز اگر امنسٕے پٮ۪ٹھ ژٕ کتھ کرکھ، مےٚ چھُ باسان تقریباً لگہِ رٮ۪تھ امنس پٮ۪ٹھ کتھ کرنس۔ امنہٕ سان گُزار پنٕنۍ زندگی۔ یہِ امنٕچ قدر زانہِ سُے، ییٚمِس گۄڈٕ امن اوس، وۄنۍ چھُس امن روومُت۔ یہِ پرٛژھ تٔمِس اتھ امنس کۭژاہ قدر۔ یہِ پرٛژھ تٔمِس یُس پننہِ گرِ چھُ نٮ۪بر نیران، نٮ۪بر نیرنہٕ پتے چھُ دپان واپس اژٕ گرے، تِکیازِ نیٚبرۍ کِنۍ چھُم نہٕ پنُن پان امنس منٛز نظرِ گژھان۔ یہِ پرٛژھ تٔمِس اَمہِ امنٕچ قدر۔ کۭتۍ گرٕ گٔے وٲران اَمہِ بد امنی سۭتۍ۔ تُہۍ کِتھ پٲٹھۍ گُزٲرِو زندگی اَمہِ امنہٕ ورٲے؟ تُہۍ کِتھ پٲٹھۍ گُزٲرِو زندگی اَمہِ سکوٗن ورٲے؟ بس اَسہِ چھُ دٔچھِنۍ تہِ فِتن، کھووُر تہِ فِتن۔ فِتنو چھِ أسۍ رٔٹمٕتۍ تہٕ گیراو چھُ کوٚرمُت۔ دِلُک فِتنہٕ چھِ زٕ۔ دۄن فِتنن ہُنٛد دود چھُ سٲنِس دِلس ڈائریکٹ گژھان۔ اگر باقی پتہٕ باقین اعضان گژھان تہِ، دِل چھُ تمام پارٹسن چھُ یہِ بادشاہ۔ یپٲرۍ دِل نی، تپٲری چھِ باقی أمِس یِم پارٹس کران اتباع، یِم چھِ أمسٕے پتہٕ پتہٕ۔ دِل ونان بہٕ نیرٕ یپٲرۍ، ضروٗری چھُ قدمس پکُن اپٲری۔ دِل ونان بہٕ پکہٕ یپٲرۍ، ضروٗری چھُ باقی جسمس تہِ اپٲری پکُن۔ دِلس چھِ زٕ دٲدۍ کران۔ اکھ دود چھُ شبہاتن ہُنٛد دود، بدگُمٲنی ہُنٛد دود، یا یہِ شک، شک پرٛاہ یتھ تُہۍ کٲشِر پٲٹھۍ ونان۔ چاہے سُہ دیٖنس متعلق آسہِ، گرس متعلق آسہِ، عیالس متعلق آسہِ، ییٚمۍ سٕنٛدِس دِلس اندر اللہ تعالیٰ ہن شبہاتن ہُنٛد دود ترٛوو، زانٛہہ لبہِ نہٕ سُہ پنُن پان امنس منٛز کینٛہہ۔ یہِ چھُ راتس آسان خواب تہِ پتہٕ یِمے وٕچھان۔ یہِ چھُ راتس آسان یِمنٕے شبہاتن منٛز۔ اور دوٚیِم دود یُس ڈائریکٹ سٲنِس دِلس گژھان چھُ، رۄب بچٲیِن اَسہِ سارنٕے، سُہ گوٚو شہواتن ہُنٛد دود۔ یِم زٕ دٲدۍ چھِ اٹیک کران دِلس۔ مگر کائناتٕکۍ رۄبن فرمایاو، قیامت کہِ دۄہ چھُ سُے کامیاب، الا من اتی اللہ بقلب سلیم، یُس صحیح سالم دِل ہٮ۪تھ یی پگاہ در دربارِ حضرت اللہ جل شانہ۔ ییٚلہِ ژٕ وۄنۍ امنٕچ کتھ کرکھ، تیٚلہِ مۄکلے اجتماعیت۔ کتہِ چھُے ژےٚ اجتماع؟ اجتماع معنی گوٚو کہِ جماعت گژھِ ہا، یہِ گژھِ ہا رٔلِتھ مِلِتھ آسُن۔ یہِ گرٕ گژھِ ہا رٔلِتھ مِلِتھ آسُن۔ بٲے بارٕنۍ گژھان رٔلِتھ مِلِتھ آسُن۔ عیال گژھِ ہا رٔلِتھ مِلِتھ آسُن۔ اولاد تہٕ مول موج گژھِ ہا رٔلِتھ مِلِتھ آسُن۔ کتہِ چھُے ژےٚ امن؟ ییٚلہِ ژٕ صُبحٲے گژھکھ بٔڑِس بنگلس منٛز کھڑا، مول موج ٲسی نہٕ اتُتھ ژےٚ نظرن تل کینٛہہ، کیٛاہ یی نہٕ؟ کانٛہہ سکوٗن نہٕ، کانٛہہ امن۔ یُس مول موج صُبحٲے کھڑا گوٚو، أمِس چھُنہٕ اولاد کینٛہہ، أمۍ چھُ اولاد ژھُنمُت گرِ کٔڑتھٕے۔ أمۍ دیُت اولادس پرٛتکھ۔ اور یہِ مول موج صُبحٲے وۄتھِ، بظٲہِر چھُ أمۍ آسان اولاد کوٚڑمُت، مگر دگ چھُ أمِس توتہِ دِلس منٛز موجوٗدٕے آسان۔ أمِس چھُنہٕ سکوٗن کینٛہہ، أمِس چھُنہٕ اطمینان کینٛہہ۔ اجتماعیت گٔے اَمہِ بد امنی سۭتۍ ختم۔ أسۍ چھِنہٕ عیال ہٮ۪کان سوٚمبرِتھ رٔٹِتھ، أسۍ چھِنہٕ عیال ہٮ۪کان جمع کٔرِتھ۔ أسۍ درٛایہِ قومس جمع کرنہِ، أسۍ درٛایہِ قومس امن ژھانٛڈنہِ، أسۍ درٛایہِ قومس سکوٗن تہٕ شانتی دِنہِ۔ یہِ سٹارٹ اوسُے کرُن ژےٚ پننہِ عیال پٮ۪ٹھ۔ عیالس منٛز چھُنہٕ سکوٗن اسہِ نظرِ گژھان کینٛہہ۔ اوے چھُ مفسرین کرامو لیوٗکھمُت، دپان، "لقد تبدل امنهم خوفا"۔ اللہ تعالیٰ ہن چھُ سون امن کوٚرمُت تبدیل خوفس منٛز۔ نٮ۪بر چھِنہٕ ہٮ۪کان نیٖرتھٕے، خوف، گرے اژو واپس۔ سُہ چاہے اسہِ احوالن ہُنٛد خوف آسہِ، سُہ چاہے اسہِ موجودہ دورس منٛز فتنن ہُنٛد خوف آسہِ، اسہِ چھُ امنہٕ پتہٕ خوف۔ "وغناهم فقرا"۔ اللہ تعالیٰ ہن چھِ سٲنۍ مالدٲری تہِ کٔرمٕژ وۄنۍ تبدیل فقیٖری منٛز۔ چھُ اپٲرۍ تہِ بد امنی۔ آسان اوس، ییٚلہِ نہٕ شُکر گُزار أسۍ بنے، اسہِ نے اللہ تعالیٰ سُنٛد شُکر کوٚرُے نہٕ زانٛہہ۔ رۄبن ونیاو مالس دِ زکوٰۃ۔ ییٚلہِ واز پرن وول ژےٚ واز پرنہِ آے، ژےٚ باسے أمۍ سٕنٛز کتھ یہِ ڈرامہ ہِش۔ ژےٚ باسے أمۍ سٕنٛز کتھ یہِ، وۄنۍ چھُ واریاہ بوٗزمُت اسہِ مالس زکوٰۃ دِنۍ تہٕ صدقات و خیرات کرُن۔ مگر نہ، "وغناهم فقرا"۔ ییٚلہِ صُبحٲے وۄتھکھ، مُمکِن چھُ کالہٕ آسکھ مالدار، پگاہ بنایی فقیٖر۔ حضرت اللہ جل شانہ۔ تۄہہِ ما آسہِ پٔتمِس خطبہ جمعہس اندر بوٗزمُت ییٚتہِ کِس خطیٖب محترمس نِش؟ یِم ژوٗنٛٹھۍ اوترٕ سٔہلابس منٛز ویران ٲسۍ، تِم گٔے بیدار۔ تِم گٔے بیدار، تِمن ٲس باغس پٮ۪ٹھ نظر، مگر یُتھُے کائناتٕکۍ رۄبن امہِ باغُک امنٕے نیوٗ أمِس، زٔمیٖنس 5 کنال یُتھُے سٔہلابن کُلۍ ہٮ۪تھ وٲلۍ پانسٕے سۭتۍ، وۄنۍ چھُ یہِ امہِ ساتن ونان، "اللہم انت ربی، اللہم انت ربی"، وۄنۍ بچاو تہٕ یِم سیلابی صورتحال نِش۔ أسۍ سنبھلے، مگر وقت چھُ آسان، أسۍ چھِ رۄبس منٛگان امن، سکوٗن تہٕ شانتی، مگر وقت چھُ آسان گوٚمُت۔ تِم ٲسۍ دٔریاو مٔنٛزۍ ژوٗنٛٹھۍ ساران، تِم ٲسۍ آبہٕ مٔنٛزۍ ژوٗنٛٹھۍ کرٛیڈ کران جمع۔ کاش یِمو گۄڈے آسہِ ہا اللہ تعالیٰ سٕنٛدِ امہِ حقُک خیال تھوٚومُت، یہِ نوبت واتہِ ہا نہٕ کینٛہہ۔ فرماوُن، "وغناهم فقرا"۔ یِہٕنٛز مالدٲری، یِم چھِ امہِ پتہٕ فقیٖرٕے بنان۔ اور یتھ منٛز تۄہہِ ویڈیو آسیو غالباً وٕچھمُتُے، اللہ تعالیٰ کٔرِن تِمن تمامن رحم وۄنۍ، یِمن اوترٕ امہِ سٔہلاب سۭتۍ نۄقصان گوٚو۔ مُسلمان بٲیی چھِ، یِم چھِ سٲنۍ جگر، یِم چھِ سٲنۍ بٲے، یِمن اوترٕ نۄقصان ووت۔ اگر کٲنٛسہِ مُسلمانس نۄقصان واتہِ، یہِ چھُ پوٗرٕ مُسلمٲنیتس نۄقصان واتہِ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو فرموو، مُسلمان گژھن محبتس منٛز، رحم کرنس منٛز، ملاطفس منٛز گژھن آسٕنۍ اکہِ جسمٕکۍ پٲٹھۍ آسٕنۍ۔ اگر أکِس تانس کۄنٛڈ اژِ، سٲرسٕے جسمس گژھِ دگ وۄتھٕنۍ۔ اوترٕ اوس نہٕ کانٛہہ ونان، بہٕ نے زاننٕے نہٕ یہِ بوے، ییٚمِس یِم ژوٗنٛٹھۍ ویران ٲسۍ۔ اوترٕ اوس نہٕ کانٛہہ ونان، بہٕ کتہِ زانن سُہ بوے، ییٚمِس اوترٕ سیرِ بٹھ آبس تل گوٚو۔ مُمکِن چھُ کرور، 2 کرور، 3 کرور گوٚو نۄقصان۔ وۄنۍ ییٚلہِ أسۍ کُنہِ ساتن یِمن گُزٲرِش چھِ کران، پھلٲنۍ جایہِ چھُ درسگاہ، پھلٲنۍ جایہِ چھُ مسجد، وَلہٕ اَتھ دِ سیرِ گٲڑۍ، کائناتُک رۄب کرِ چٲنِس بٹھس تہِ برکت۔ اَمہِ ساتن چھُ یِمن باسان، یِم گٔے رۄپیس 30,000، کتہِ ہٮ۪کہٕ بہٕ اکے ساتن 30,000 دِتھ؟ وٕنکیٚنس یُتھُے ژٕ رۄبِ ذوالجلالن کڑنونکھ اکے ساتن 3 کرور، 2 کرور ٲسۍ بٹھس منٛز، 2 کرور ٲسۍ بٹھس منٛز، قریباً قریباً 2 لچھ سیرِ، 50,000 سیرِ یا لچھ سیرِ اوس بنٲیِتھ، مگر گوٚو نۄقصان۔ وغناهم فقرا، اوٚتتھ تام اوس امن، ذہن اوس امنس منٛز، سکوٗن، شانتی، مگر ییٚلہِ یہِ صُبحٲے گوٚو کھڑا، نبی صلی اللہ علیہ وسلمو فرموو، اگر امن آسہِ، زن چھُ سورُے دُنیا ژےٚ جمع، مگر امنٕے چھُ۔ وغناهم فقرا۔ یہِ صحت یُس چھُے، یہِ اوسُے ژےٚ زانُن غنیمت۔ عزت اوس نا اَسہِ سارنٕے، اللہ تعالیٰ ہن اوس اَسہِ عزت دیُتمُت سارنٕے، مگر أسۍ گٔے ذلتٕکۍ شکار۔ اللہ بچٲیِن اَسہِ سارنٕے۔ أسۍ گٔے ذلتٕکۍ شکار۔ امن گوٚو تبدیل، امن گوٚو تبدیل۔ ییٚلہِ رۄبِ ذوالجلال کٲنٛسہِ عزت نِوان چھُ، اوٚتتھ تام اوس یہِ امنس منٛز، وۄنۍ چھُ یہِ بد امنی منٛز۔ أمِس ٲسۍتن تلہٕ ژور قٲلیٖن تہِ ترٲیِتھ، مگر دِل و دٮ۪ماغس منٛز یُس امن آسُن گژھِ، سُہ چھُنہٕ اَسہِ نظرِ گژھان کینٛہہ۔ اور یہِ چھِنہٕ سٲنی یٲژَن حالت کینٛہہ، اَتھ نایہِ منٛز چھِ قریباً قریباً وٕنکیٚنَس پوٗرٕ دُنیا سوار۔ کُنہِ جایہِ چھُو نہٕ تُہۍ پَنُن پان امنَس منٛز لبان، سوائے ییٚمۍ پَنُن تعلق جوڑمُت آسہِ اللہ تعالیٰ سٕنٛدٮ۪ن گرن سۭتۍ، ییٚتہِ کوٚر ابراہیم علیہ السلامن تہِ دعا مکۃ المکرمہ خٲطرٕ، "رب اجعل هذا البلد آمنا"۔ اے اللہ، یُس یہِ شہر چھُنا شہرِ مکہ، یتھ منٛز کٔرزِ امن عطا۔ تتہِ چھُ انسان پنُن پان لبان امنس منٛز، کانٛہہ فتنہٕ چھُنہٕ، کانٛہہ پریشٲنی چھنہٕ، بلکہِ مسجد حرامس منٛز أژتھٕے ییٚمۍ شخصن نہٕ زندگی بھر قرآن مقدس مُژرومُت آسہِ کینٛہہ، ییٚمِس نہٕ قرآن آسہِ تگان پرنُے، سُہ چھُ توتہِ اَمہِ شلفہٕ پٮ۪ٹھ قرآن مجید والان تہٕ یہِ چھُ کۄچھِ منٛز یہِ قرآن رٹان۔ أمِس پرُن چھا تگان یا نہٕ چھا پرُن تگان، مگر أمۍ سُنٛد قرآن کۄچھِ منٛز رٹُن، یہِ چھُ أمِس قلبس، یہِ چھُ أمِس دِلس سکوٗن کران پٲدٕ، تِکیازِ یہِ چھُ امنٕچ جاے۔ یہِ چھِ امنٕچ جاے۔ مگر أسۍ گٔے سٲری ہمن تہٕ غمن منٛز گوٚو سون سکوٗن تبدیٖل۔ کائناتُک رب بچٲیِن اَسہِ سارنٕے، اَسہِ کٔرِن سارنٕے امن عطا۔ وۄنۍ چھُ سوال، یوٚتَتھ چھُ صاحبِ تفسیٖر لیکھان، دوٚپُن، تۄہہِ چھا وٕچھمٕژ اُمت تہٕ قوم؟ دوٚپُن، پرٛٮ۪تھ أکِس چھُ وٕنکیٚنَس غم، حُزُن۔ حُزُن چھُ وَنان غمس، پریشٲنی، یہِ تہِ چھِ اَسہِ نظرِ گژھان۔ امراض، امراض تہِ چھِ اَسہِ نظرِ گژھان کٲفی۔ امراض معنی گٔے دٲدۍ، تِم تِم دٲدۍ یِمن ہُنٛد نہٕ اَسہِ زندگی بھر ناو تہِ اوس بوٗزمُت کینٛہہ، تِم تہِ چھِ یِمو چیٖزو اَسہِ امن نیوٗ۔ بیٛاکھ دَپان، "ورکبتہم الہموم"، ہم تہِ ژاے اَسہِ، "ونزلت بہم المجاعات"، اللہ تعالیٰ ہن کوٚر اَسہِ نٲزِل، سُہ گٔے بۄچھِ۔ کھٮ۪تھ چٮ۪تھ تہِ چھُ اِنسان از دَپان، بۄچھے چھَم لگان۔ اَڑٮ۪ن چھُ تہٕ اَڑٮ۪ن چھُنہٕ کِہیٖنۍ۔ اَڑٮ۪ن چھُ تہٕ اَڑٮ۪ن چھُنہٕ کِہیٖنۍ۔ کاش اَسہِ پَنُن تعلق آسہِ ہے اللہ تعالیٰ سۭتۍ تھوٚومُت، یہِ سٲرٕے بۄچھِ ژٔلراوِ ہا رۄبِ ذوالجلال۔ دَپان، "فصارت حیاتہم شقا"، سٲنۍ زندگی بنٲو کائناتٕکۍ رۄبن بڑٕ سختی منٛز۔ واریاہ لُکھ چھِ سختی منٛز پنٕنۍ زندگی گُزاران۔ "وتحولت عیشتہم عناء ولیس ذلک بمستغرب"۔ سٲنۍ زندگی گٔے وۄنۍ زن تنگ۔ أسۍ چھِ زندگی منٛز واریاہ تنگ، ڈپریشنٕکۍ گٔے واریاہ زیادٕ شکار۔ پرٛٮ۪تھ اکھ چھُ سونٛچان پننہِ جایہِ، مےٚ کَمہِ سایڈٕ چھُ پکُن، بہٕ کَمہِ سایڈٕ چھُس پکان، بہٕ کِتھ پٲٹھۍ پکناو پنُن پان تہٕ عیال کِتھ پٲٹھۍ پکناوُن۔ یہِ شخص چھُنہٕ وُنہِ تہِ ہٮ۪کان یہِ سمجھِتھ کینٛہہ۔ یِتھے پٲٹھۍ یُس مسافر آسہِ، واللہ العظیم، مسافرس چھُنہٕ آز سفر تہِ تگان کرنُے، تِژھ چھِ پریشٲنی۔ رشتہٕ جوڑن وٲلِس، تٔمِس چھُنہٕ رشتہٕ تہِ تگان جوڑُن کینٛہہ، یہِ چھُ بدامنی۔ یہِ چھُ سورُے یِمو چیٖزو سۭتۍ۔ دپان، یہِ چھُ سورُے تیٚلہِ مُمکِن، ییٚلہِ ژےٚ رۄب مُشروتھن، اللہ تعالیٰ ہن مُشرونکھ ژٕ۔ "ولا مدن اذا ہی دمرت"، کۭتیاہ شہر چھِ تِم یِم اللہ تعالیٰ ہن تباہ تہٕ برباد کٔرۍ۔ "واوطان اذا ہجرت، ولا اموال اذا ہی سلبت"، کۭتۍ مالدار ٲسۍ أسۍ، مگر اللہ تعالیٰ ہن کوٚرُن نعمتن اَسہِ سلب، مالس کوٚرُن سلب۔ اوٚتتھ تام اوس دُکاندار تہِ پکان، تاجر تہِ پکان، باقٕے تہِ پکان۔ مےٚ چھُ باسان، مولوی صٲبن ییٖتیٛاہ لُکھ آسن نا فون کران، "مولوی صٲب، دعا کوٚرُتھ، کٲم چھِ ہنا کمٕے پہم، یہِ تجارت نیوٗ کائناتٕکۍ رۄبن اَسہِ، تٔمسٕے کرو زارٕ پار، سُے کرِ بیٚیہِ واپس اَسہِ تجارتس برکت۔" مگر ییٚلہِ أسۍ امنٕکۍ متلاشی بنو، یہِ امن کمن کمن چیٖزن منٛز ژھانٛڈو، فرماوان، "وتجارة اذا کسدت"، تجارت تہِ گوٚو ختم، "ولا شریعة اذا احکامها عطلت"۔ دپان شریعت ٲس، یۄس اللہ تعالیٰ ہن اَسہِ قرآن دیُتمُت اوس، یُس رسول رحمت صلی اللہ علیہ وسلمو حدیث دیُتمُت اوس، تتھ تہِ کوٚر اَسہِ وۄنۍ جوابٕے۔ أسۍ چھِنہٕ آز دیٖن ماننہٕ خٲطرٕ تہِ تیار کینٛہہ، أسۍ چھِنہٕ شریعت ماننہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ بدعاتو نِش پنُن پان بچاونہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ شرکیاتو نِش پنُن پان دوٗر تھاونہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ ضلالاتو منٛز پنُن پان نٮ۪بر کڑنہٕ خٲطرٕ تیار کینٛہہ۔ نتیٖجتاً یہِ امن، یہِ چھُ بد امنی منٛز گژھان تبدیٖل، یہِ امن، یہِ چھُ خوفس منٛز گژھان تبدیٖل، یہِ امن، یہِ چھُ سورُے اَسہِ نِوان۔ حضرت اللہ دپان، "ومساجد اذا من الصلاة والذکر خلت"۔ بیٛاکھ وجہ تہِ چھُے، امن کیٛازِ نیوٗوٕے رۄبن؟ سُہ گوٚو، یِم مساجد عباداتو خٲطرٕ آسہٕ، یِم مساجد ذکر خٲطرٕ آسہٕ، یِم مساجد تہِ کرِ اَسہِ خٲلی۔ امن دِیی نہٕ رۄبِ ذوالجلال کینٛہہ، سکوٗن دِیی نہٕ رۄبِ ذوالجلال کینٛہہ۔ یہِ اوسا اوترٕ سٔہلابس منٛز سانٮ۪ن یِمن عزیٖزن، یِتھ پٲٹھۍ اَسہِ ذِکِر کوٚر تہِ پٔتمِس خطبہ جمعس منٛز، پرٛٮ۪تھ اکھ اوس اوترٕ پٔتمِس یتھ ٹرمایلس منٛز، یُس یہِ سٔہلابُک ٹرمایل، اللہ تعالیٰ کٔرِن تمامن حفاظت، پرٛٮ۪تھ اکھ اوس کمنٹری کران، فیس بُک لایو تہٕ کمنٹری۔ اکھ اوس ونان اکھ آنچ کھٔژ، بیٛاکھ اوس ونان زٕ آنچ وژھ۔ پرٛٮ۪تھ اکھ اوس کمنٹری کران، مگر مساجد آباد تھاون وٲلۍ، تِم گٔے نہٕ سٔہلابس کُن، تِمو کوٚر نہٕ سٔہلابس کُن رجوع کینٛہہ، بلکہِ تِم ٲسۍ رجوع کران مساجدن منٛز ذاتِ ذوالجلال حضرت اللہ۔ تِمو کٔر مسجد آباد۔ ییٚلہِ مؤذنن سٔہلابس منٛز چھِ مسجد قریباً قریباً بٔنِم پورشن سورُے، ہیٚرمِس پورشنس منٛز چھُ توتہِ مؤذن کران، حی علی الصلاۃ، حی علی الفلاح۔ اے دٔریاوس پٮ۪ٹھ روزن والیو، اتُتھ میلہِ نہٕ کامیٲبی، اتُتھ میلہِ نہٕ کامیٲبی۔ کامیٲبی میلی تیٚلہِ، ییٚلہِ ژٕ مساجد آباد کرکھ۔ یہِ بد امنی، یہِ بے سکوٗنی، یہِ بد ذٲتی ژلایی ژےٚ تیٚلہِ رۄبِ ذوالجلال، ییٚلہِ ژٕ مساجدن کُن رجوع کرکھ، ییٚلہِ ژٕ رۄب سٕنٛدِ ذِکرِ کُن رجوع کرکھ۔ ژےٚ چھے شریعت کران ذِکر۔ یہِ بد امنی گٔیی ژےٚ، ییٚلہِ مساجد تھایتھ خٲلی نمازو تہٕ ذِکرِ نِش۔ ولا الذریۃ اذا ہی، دپان ذریت معنی گٔے اولاد۔ بد امنی گٔے تیٚلہِ، ییٚلہِ اولاد تہِ یتیٖم، اولاد تہِ گٔے یتیٖم۔ کتہِ آسہِ امن؟ ییٚمِس بچس، لۄکٹِس بچس یُس نابالغ آسہِ، ییٚلہِ أمِس مول موج چھُ ییٚمہِ دُنیا نیران، مول اگر نیرٮ۪س، یۄس مُدتِ رضاعت 2 ؤری چھِ، اتھ مُدتِ رضاعتس منٛز اگر کانٛہہ بچہِ چھُ گُزران یا اگر کٲنٛسہِ بچس مول گُزرِ، أمِس بچس چھِ أسۍ ونان، یہِ گوٚو یتیٖم، یہِ گوٚو یتیٖم۔ یُس بالغ آسہِ، پتہٕ اگر أمِس مول گُزرِ، ییٚتہِ چھِ کٲشرِس منٛز تٔمِس تہِ ونان یتیٖم، تٔمِس چھِ ونان، یہِ گوٚو مٲلۍ یتیٖم۔ اگر موج گُزرٮ۪س، تٔمِس ونان، یہِ گوٚو ماجہِ یتیٖم۔ مگر یتیٖم چھِ تٔمِسٕے ونان، یُس نابالغ آسہِ، 2 ؤرین اندر اندر ییٚمِس مول گُزرِ، تٔمِس چھِ عربِک ٹرمایلس منٛز ونان، عربِک ٹرمہِ منٛز ونان، یہِ ہسا چھُ یتیٖم۔ سٲنۍ ذُریت تہِ گٔے یتیٖم۔ والنساء اذا رملت ولا العهود ولا المواثيق اذا هي نكثت۔ یِم تہِ اَسہِ وعدٕ کٔرۍ نا پانہٕ ؤنۍ، مےٚ کوٚر ییٚمِس سۭتۍ وعدٕ، کٲلۍ کٮ۪تھ سمکھو، ییٚمۍ کوٚر ییٚمِس سۭتۍ وعدٕ، وَلہٕ أسۍ سمکھو پگاہ، ییٚمۍ کوٚر ییٚمِس سۭتۍ وعدٕ، بہٕ دِمے ژےٚ یہِ چیٖز۔ مگر یِمن وعدن گٔے نہٕ وفٲیی کینٛہہ، وعدٕ کٔرۍ نہٕ اَسہِ برابر کینٛہہ۔ اللہ تبارک و تعالیٰ نیوٗ اَسہِ سورُے امن، سورُے سکوٗن تہٕ شانتی۔ رۄبس کرو دعا، رۄبا اَسہِ کر امن عطا، سکوٗن کر عطا، شانتی کر عطا۔ بیٚیہِ تھٲیزیو میانیو عزیٖزو یاد، دَپان یتھ شہرس منٛز امن غٲب گوٚو، یتھ شہرس منٛز امن غٲب گوٚو، یتھ محلس منٛز امن غٲب گوٚو، یتھ گرس منٛز امن غٲب گوٚو، تتہِ چھُنہٕ پتہٕ زِٹھٮ۪ن ہُنٛد تہِ چلان، تتہِ چھُنہٕ پتہٕ زِٹھٮ۪ن ہُنٛد تہِ چلان، نہ چھُ پتہٕ شریعتٕے تتہِ تہِ ماننہٕ خٲطرٕ تیار روزان۔ دپان یتھ شہرس منٛز امن غٲب گوٚو، تتہِ چھُ پرٛٮ۪تھ کُنہِ دۄہ، بیٚکہِ دۄہ چھُ صُبحٲے آسان چیٖکہٕ چیٖکھ کران، امن کوٚت گوٚو تہٕ امن کوٚت گوٚو۔ دپان امہِ امنہٕ ورٲے سٲنۍ زندگی چھِ بلا معنی، سٲنۍ زندگی چھِ بلا جدویٰ، بلکہِ أسۍ ونو سٲنۍ زندگی چھِنہٕ، أسۍ ہٮ۪کو نہٕ یِمو غمو نِش، أسۍ ہٮ۪کو نہٕ یِمو مُصیبتو نِش تیٚلہِ پنُن پان ژلرٲیِتھ کینٛہہ۔ رۄبس کرو دعا، رۄبا اسہِ کر امن عطا، سکوٗن کر عطا، شانتی کر عطا۔ ییٚتہِ وٕچھِو تُہۍ قریشس متعلق تہِ فرمو کائناتٕکۍ رۄبن، لإیلاف قریش إیلافهم رحلة الشتاء والصیف۔ پتہٕ کیٛاہ رۄب فرماوان؟ دوٚپُن، فليعبدوا رب هذا البيت۔ اے میانیو بندو، اللہ تعالیٰ سٕنٛز کٔرۍزیو عبادت، ییٚمہِ گرٕ کِس رۄب سٕنٛز کٔرۍزیو عبادت۔ کُس رۄب؟ الذي أطعمهم من جوع، ییٚمۍ تُہۍ بۄچھِ ہتہِ منٛز کھیانٲونو، وآمنهم من خوف، بیٚیہِ دیُتنو خوفہٕ نِش امن۔ کائنات کِس رۄبس منٛگو، رۄبا اسہِ تہِ کر امن عطا، سکوٗن کر عطا، شانتی کر عطا۔ بیٚیہِ گژھِ ہمیشہِ تھاوُن یاد، ییٚلہِ تہِ اُمتِ اسلامس منٛز یہِ شریعت ضایع یی کرنہٕ، ییٚلہِ تہِ اُمتِ اسلامس منٛز گرن منٛز، محلن تہٕ شہرن تہٕ گامن منٛز ییٚلہِ شریعت پامال یی نہ کرنہٕ، تیٚلہِ گژھِ زانُن اللہ تعالیٰ چھُنہٕ تیٚلہِ امن دِنہٕ وول اَسہِ کینٛہہ۔ رۄب چھُ فرماوان، مثال دِژٕن سورۃ النحلس منٛز، رۄب فرماوان، وضرب الله مثلا، وضرب الله مثلا قرية كانت آمنة مطمئنة۔ اکہِ گامٕچ مثال دِژ ذات ذوالجلال حضرت اللہ جل شانہ۔ فرمووُکھ، مےٚ اوس یِمن امن عطا کوٚرمُت، اطمینان عطا کوٚرمُت۔ دپان، یأتیہا رزقها رغدا من كل مكان۔ اتھ گامس اوسُس بہٕ تپٲرۍ تپٲرۍ رزق دِوان، دٔچھِنۍ تہِ، کھووُر تہِ، ہپٲرۍ تہِ، یپٲرۍ تہِ، یِمن اوسُس بہٕ رزق سوزان، یِمن اوسُس بہٕ رزق سوزان۔ رۄب کران بیان، دپان، فکفرت، فکفرت۔ ییٚلہِ مےٚ یِمن وُنہِ دۄہے دۄہے نعمژے سوز، یِمو دوٚپ، شاید چھِ یِم تالو ٹنٛگٕے، پرواے چھُنہٕ کینٛہہ، اتھ چھُنہٕ سوزن وول کانٛہہ مخصوٗص ذات کینٛہہ۔ دپان، یِمو کوٚر انکارٕے، یِمو کوٚر انکار۔ فکفرت بانعم اللہ، یِمو کوٚر رۄب سٕنٛدٮ۪ن نعمتن انکار۔ وۄنۍ کیٛاہ کوٚر رۄبن؟ فاذاقها اللہ لباس الجوع والخوف بما كانوا يصنعون۔ اللہ تعالیٰ ہن کوٚر یِمن بۄچھِ ہُنٛد لباس عطا، بۄچھِ ہُنٛد لباس کوٚرنکھ عطا، بیٚیہِ کوٚرنکھ بد امنی ہُنٛد لباس عطا، خوفُک لباس کوٚرنکھ عطا۔ بۄچھِ ووٚن رۄبن لباس، بۄچھِ ووٚن رۄبن لباس، اور خوفس تہِ ووٚن رۄبن لباس۔ لباسس تہٕ بۄچھِ کیٛاہ تعلقہ چھُ؟ وٕچھ مفسرین کیٛاہ کرن بیان۔ ییٚتہِ چھُ امام قرطبی رحمۃ اللہ علیہ اتھ آیتس کران تفسیر، فرماوان، اللہ تعالیٰ ہن ہسا تھوو اتھ بۄچھِ ناو لباس، پلو، بیٚیہِ تھووُن خوفس تہِ ناو لباس، پلو۔ یہِ کیٛازِ؟ دپان، یِتھ پٲٹھۍ یہِ پلو جسمس پٮ۪ٹھ ظٲہِر گژھان چھُ، یِتھ پٲٹھۍ یہِ پلو جسمس پٮ۪ٹھ ظٲہِر گژھان چھُ، یِتھے پٲٹھۍ چھِ أکِس انسانس بۄچھِ گژھان بٕتھِس پٮ۪ٹھ ظٲہِر۔ یِتھے پٲٹھۍ چھِ یہِ بۄچھِ گژھان بٕتھِس پٮ۪ٹھ ظٲہِر۔ ییٚلہِ کانٛہہ گرس منٛز بے سکوٗنی منٛز آسہِ، بد امنی منٛز آسہِ، سُہ یُتھُے نٮ۪بر چھُنہ نیران، تٔمِس چھُ بیٛاکھ تہِ ونان، تٔمِس چھُنہٕ پَیی آسان بِچارس أمِس کیٛاہ دٔلیٖل گرس منٛز۔ تٔمِس چھُ بیٛاکھ ونان، ہے، چٲنِس بٕتھِس پٮ۪ٹھ چھُ باسان یِہوٚے ٹینشنہ ہیوٗ، کیٛاہ دٔلیٖل؟ اللہ تعالیٰ ہن فرموو، لباس الجوع، بۄچھِ ہُنٛد لباس، یِتھ پٲٹھۍ لباس جسمس پٮ۪ٹھ ظٲہِر چھُ گژھان، یِتھے پٲٹھۍ چھِ بۄچھِ ہٕنٛدۍ آثار جسمس پٮ۪ٹھ ظٲہِر گژھان، بلکہِ أمۍ سُنٛد جسم چھُ واریاہ بۄچھِ سۭتۍ کمزور گژھان، أمۍ سُنٛد رنٛگ تہِ چھُ زرد گژھان، اور بیٚیہِ چھِ أمۍ سٕنٛز حالت تہِ خراب، حالت تہِ چھِ خراب گژھان۔ لہذا اَسہِ چھُ کائنات کِس رۄبس ہمیشہِ منٛگُن پناہ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، من اصبح منکم آمنا فی سربہ، یُس صُبحٲے گرس منٛز ووٚتھ، پتہٕ آسٮ۪س امن۔ وۄنۍ توٚرا فِکرِ، امن کپٲرۍ کپٲرۍ گژھِ آسُن؟ یہِ چھُنہٕ چار دیوٲری اندر امن کینٛہہ، بلکہِ یہِ امن گژھِ ژےٚ پوٗرٕ ہر طرفہٕ آسُن۔ یہِ امن گژھِ ژےٚ مساجدو کِنۍ، رۄب سٕنٛدیو اعمالو کِنۍ۔ ژےٚ گژھی دولہ، یعنی مُلک، اتھ منٛز گژھی امن آسُن، گام، شہر، طریٖقہٕ وغیرہ، پرٛٮ۪تھ کُنہِ جایہِ گژھِ امن آسُن۔ أمِس ونو أسۍ، یہِ چھُ صُبحٲے وۄتھان امنہٕ سان۔ دوٚیِم کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، معافی فی جسدہ، ییٚمۍ سُنٛد صحت آسہِ ٹھیٖک۔ رۄبس منٛگو، رۄبا، یِم بیمار، تِمن کر شفایہِ کامل عطا، تِمن کر شفایہِ کامل عطا۔ مگر ییٚتہِ چھِ واریاہ تِم، تِمن چھُ اللہ تعالیٰ ہن سوٗزمُت سورُے کینٛہہ، واریاہ، مگر جسمی اعتبار چھِ تِم کمزور۔ تِم چھِنہٕ ہٮ۪کان پنُن یہِ کھیوٚن تہٕ چیوٚن پانے کھٮ۪تھ کینٛہہ، بیٛاکھ چھُ أمِس سٕنٛدِس ٲسَس منٛز ترٛاونہٕ خٲطرٕ آسان۔ یہِ گژھِ پنُن پان لبُن کہِ مےٚ چھُنہٕ اللہ تعالیٰ ہن یہِ دُنیا تیٚلہِ سورُے عطا کوٚرمُت کینٛہہ۔ مکان واریاہ ماشاء اللہ ٹھیٖک ٹھاک، اور مکان رُت آسُن، یہِ چھِ خۄش نصیٖبی، یہِ چھِ خۄش بختی ہٕنٛز علامت۔ اصل اصل مکان گژھِ بناوُن، رۄب کٔرِنو سارنٕے رُت مکان عطا۔ مگر مکان چھُ سُے یتھ مکانس منٛز سکوٗن آسہِ۔ مکان چھُ سُے یتھ مکانس منٛز سکوٗن آسہِ۔ کُس گرٕ تہٕ کُس کمرٕ تہٕ کُس کچن، یتھ کچنس منٛز نہٕ ژےٚ دارچن یِمن تاخچن پٮ۪ٹھ ٲسی آسان نہ دوا تہِ، أڑۍ چھِ انسولین تہِ کران، أڑۍ چھِ انجیکشن تہِ کران، اڑٮ۪ن چھُ باقٕے سورُے دوا آسان۔ معافی فی جسدہ، امنہٕ وول چھُ سُے، دُنیا تٔمۍ سٕے ییٚمِس صحت ٹھیٖک آسہِ۔ دَپان، ییٚلہِ صحت چھُنہ راوان، پَتہٕ چھُ یہِ شخص دَپان، وۄنۍ گژھِ مےٚ اللہ تعالیٰ تیٚلہِ تورکُے آلو کَرُن۔ ییٚتہِ چھُ بُزرگ تہِ دَپان، مےٚ نہ حظ گوٚژھ نہٕ رۄب وۄنۍ یِمَن اولادَن پٮ۪ٹھ ترٛاوُن کینٛہہ، تِکیٛازِ أمِس بٮ۪مارَس نِش چھِ پَتہٕ سٲری ژَلان۔ ییٚلہِ وۄنۍ گَرٕ واجِنۍ تہِ ژٔج، ییٚتہِ ما چھُ ایوب انصاری سٕنٛز ہِش تماماً تَمہِ کِردارچہِ گَرٕ واجِنہِ؟ ییٚتہِ وَنہِ گَرٕ واجِنۍ تہِ، مےٚ چھُنہٕ خاندارَس سۭتۍ لیٖف الیٖف۔ کُنہِ ساتَن مول کَران آلو آلو، موج کَران آلو آلو کُٹھِس منٛز، ہے، مےٚ کٔرۍتو کانٛژھا گوٚبُر تھپھ، مےٚ نیٖتو واش روٗم تام، مےٚ نا چھُنہٕ کۄٹھٮ۪ن وٕنکٮ۪نَس ہوش برابر۔ اَتہِ چھُ اکھ نیٚچوٗ أکِس وَنان، بیٛاکھ وَنان بیٚیِس، سُہ وَنان پننِس بَچَس، أمِس ماجہِ چھُ پٮ۪وان 5-10 مِنٹَن انتظار کرُن۔ یہِ چھُ معافى فی جسدہ۔ کلام چھُ دۄن لفظن ہُنٛد، مگر ژٕ وٕچھ معنی خیز کوٗتاہ، جامع کوٗتاہ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ فرموکھ معافى فی جسدہ، جسم گژھِ آسُن صحیح سالم۔ یُس یہِ صحت چھُ، أسۍ چھِ صحت سمجھان ییٚمِس باڈی واڈی آسہِ، ہاں، مضبوٗط آسہِ، نہ، اَتہِ چھُ دۄنوَے مُراد۔ صحت گژھِ آسُن حِسی تہِ، صحت گژھِ آسُن معنوی تہِ۔ حِسی صحت گوٚو یہِ ژےٚ ظٲہِر آسہِ، ماشاء اللہ، صحت مند، کانٛہہ دود نہٕ، کانٛہہ تکلیٖف نہٕ، کانٛہہ زخم نہٕ، کانٛہہ بٮ۪مٲرۍ نہٕ، کانٛہہ چیٖز نہٕ۔ بیٛاکھ گوٚو معنوی، معنوی طور گژھِ صحت مند آسُن، یہِ گژھِ شرکہٕ نِش پاک آسُن۔ ییٚمِس جسمس منٛز نیٚبٕرۍ کِنۍ باڈی آسہِ، أنٛدٕرۍ کِنۍ شرک، یہِ چھُنہٕ صحت مند انسان کینٛہہ، أمِس چھُ دود۔ اور سُہ دود چھُس دِلس، یہِ دِلہٕ منٛز دود چھُ أمِس نٮ۪بر کڑُن۔ معافى فی جسدہ، بدعات آسنس، ضلالات آسنس، کفریات آسٮ۪س، خرافات آسٮ۪س، أمِس ونکھ نہٕ ژٕ، اگرچہِ یہِ دوا پھوٚل آسہِ نہٕ نِوان، أمِس چھِ أنٛدرِم یِم دٲدۍ، یِمن دادٮ۪ن علاج اَمہِ قرآن ورٲے بیٚیہِ چھُس نہٕ کینٛہہ۔ بیٚیہِ چھُس دادٮ۪ن علاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ عافیت، نبی صلی اللہ علیہ وسلم فرمو، رۄبس ٲسۍزیو عافیت منٛگان، خیر و عافیت رۄب کٔرِنۍ یتھ سٲرسٕے جماعتس عطا۔ دپان، سلوا اللہ العافیہ، رۄبس کٔرۍتو سوال اَمہِ عافیتُک، کانٛہہ دود نہٕ، کانٛہہ دگ نہٕ، تِکیازِ یُتھُے جسم پیٚیہِ، یُتھُے جسم پیٚیہِ، جسم پٮ۪تھٕے چھُ اِنسان پتہٕ دَپان، مےٚ گوٚژھ اَمن تہٕ ٹھیٖک گوٚژھُس بہٕ آسُن۔ چاہے اِنسان گَرَس منٛز روزِ، الانسان فی دارہ، یہِ چھُنہٕ اِنسانٕے یوتن کینٛہہ، کۭژاہ مخلوٗقات چھِ اللہ تعالیٰ ہن بنایمٕژ۔ دَپان، اِنسان اگر گَرَس منٛز آسہِ، یہِ تہِ منٛگان رۄبَس، رۄبا، صحتَس کٔرۍزٮ۪م رٲچھ، صحتَس کٔرۍزٮ۪م حفاظت۔ یِتھَے پٲٹھۍ فرماوُن، والطیر فی عش، والطیر، یُس یہِ جانور اتھ گونسلس منٛز چھُنہ آسان، یہِ تہِ آسان رۄبس منٛگان، رۄبا، مےٚ تہِ تھٲیزِ صحت و عافیت، مےٚ تہِ تھٲیزِ سلامت۔ فرماوان، والحباریٰ فی وکرہا، یُس جنگلی جانور آسہِ، سُہ تہِ ونان رۄبس، مےٚ تہِ گوٚژھ نہٕ کانٛہہ تکلیف آسُن کینٛہہ۔ والوحوش فی غاباتہا، یِم وُنۍ درندٕ جانور جنگلن منٛز چھِ روزان، تِم تہِ چھِ رۄبس کران زارٕ پار، رۄبا، اسہِ تہِ تھٲیزِ وۄنۍ عافیتس منٛز، اسہِ تہِ تھٲیزِ عافیتس منٛز، اسہِ گوٚژھ نہٕ دود تہٕ دگ کرُن۔ تُہۍ چھِو کُنہِ ساتن، پٔتمہِ لٹن آو تہِ غالباً دۄیو سانیو عزیزو اوس ہوٗنِس ووتنومُت تکلیف۔ یُس یہِ ہوٗن چھُنہ، أمِس تُہۍ کٔنۍ لایان چھِو، أمِس ہوٗنِس کٔنۍ لاینہٕ برونٛٹھ ٲسۍ زِ سمجھان، یہِ چھِ رۄب سٕنٛز مخلوٗق، یہِ چھِ رۄبن پٲدٕ کوٚرمُت، یہِ چھِ رۄبن بنوومُت۔ ییٚمِس جانورس گُر آسہِ، مثلاً، کٲنٛسہِ ہٕنٛدِس آنٛگنس منٛز ژاو، کٲنٛسہِ ہٕنٛزِ وارِ منٛز ژاو، کٲنٛسہِ ہٕنٛدِس گرس منٛز تہٕ باغس منٛز ژاو، نۄقصان اگر کوٚرُن، أمِس چھُنہٕ نۄقصان واتناوُن کینٛہہ۔ یہِ چھُے جانور، ییٚمِس ژٕ نےٚ زبٲنۍ چھُکھ ونان، یہِ کرِ ہا دگ پنٕنۍ اظہار، مگر ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ أمۍ سٕنٛز دگ سمجھن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ ییٚتہِ چھُ جانورن اَمہِ عافیتُک خیال۔ پتہٕ والہِ أزیُک مُسلمان، یہِ کرِ ہوٗنن تہِ، یہِ کرِ یِمن حض گُرٮ۪ن تہِ والہِ یہِ تبر، یہِ واتنایہِ یِمن، یہِ کرِ یِمن زخمی، یہِ واتنایہِ یِمن کٲفی زیادٕ تکلیف۔ پرٛٮ۪تھ اکھ مخلوٗق، چاہے سُہ یٔڈ پٮ۪ٹھ پکان آسہِ، اگر ژٕ بُمسِنۍ آسکھ نا وٕچھان، بُمسِنۍ آسی رینٛگتے رینٛگتے پکان، یہِ بُمسِنۍ تہِ چھُ عافیتٕے منٛگان۔ اگر ژٕ دۄن زنٛگن پٮ۪ٹھ وٕچھان کانٛہہ جانور، سُہ تہِ منٛگان عافیت۔ اگر ژۄن زنٛگن پٮ۪ٹھ جانور وٕچھان، سُہ تہِ چھُ منٛگان عافیت۔ لہذا کٲنٛسہِ گژھِ نہٕ یہِ تکلیف واتناوُن کینٛہہ، تِکیازِ صحتس متعلق فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، معافى فی جسدہ۔ خٲر وول دُنیا چھُ تٔمسٕے، دُنیا چھُ تٔمسٕے ییٚمِس صحت ٹھیٖک آسہِ۔ رۄب کٔرِن تمام مُسلمانن شفایہِ کامل، شفایہِ عاجل کٔرنکھ عطا۔ ییٚتہِ چھِ واریاہ تِم ماشاء اللہ یِمن اللہ تعالیٰ ہن اولاد چھُ دِژمٕژ کٲفی۔ چوٗنٛکہِ اَتھ چھِ تفصیٖل کٲفی، یپٲرۍ چھِ مےٚ ٹایمَس کُن تہِ نظر۔ تفصیٖل چھِ اَتھ کٲفی۔ دَپان واریاہَن چھِ اللہ تعالیٰ ہن اولاد تہِ دِتمٕتۍ۔ مراکب، مراکب چھِ وَنان، اَکھ گٲڑۍ چھِ گَرَس منٛز اَکھ ضوٚرَتھ، مگر أکِس گَرَس منٛز چھُ ژور، اَتہِ تہِ سورُے۔ مگر یُتھُے اَتھ گَرَس منٛز وٕنہِ یہِ صحت چھُنہ راوان، ژور گاڑِ چھِ آنٛگنَس منٛز، اولاد تہِ چھُ واریاہ، اور یِم چھِ زبردست سکوٗن سان اَتہِ، مگر صحتہٕ کِنۍ چھِنہٕ گَرَس منٛز اَکھ بٲژ ٹھیٖک کینٛہہ۔ تمام عیالَس چھُ یہِ اَمُن تہِ نِوان واپسٕے، یہِ سکوٗن تہِ نِوان واپسٕے رۄبِ ذوالجلال۔ اور فرماوان، دَپان، کر واتہِ وقت ییٚمِس سٲنِس بٮ۪مارس دِ شفا۔ حضرت اللہ، وٕچھ امن کمہِ ساتن چھُ گرس منٛز یِوان؟ ییٚلہِ ڈاکٹر چھُ ونان عیالس، مٲلِس متعلق، بٮ۪مارس متعلق، ہے ماز مامرِ تُہۍ، بس ہفتہٕ بعد آسہِ، ہفتہٕ بعد آسہِ یہِ ٹھیٖک۔ گرس منٛز چھُ امن گژھان پٲدٕ، گرس منٛز چھُ پیٖنتہِ پیٖنتہِ امن یِوان واپس۔ یانہِ ڈاکٹر یہِ ونہِ، یہِ بٮ۪مار چھُ پھلٲنۍ جایہِ نیُن، اتھ گرس منٛز اگر کوٗت تہِ آسہِ، گاڑٮ۪ن ہٕنٛز گاڑِ تہِ آسن، یہِ امن تہٕ یہِ سورُے چھُ نِوان تیٚلہِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ کٔرِن مُسلمانن صحت و عافیت عطا۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرموکھ، نعمتان مغبون فیہما کثیر من الناس، زٕ نعمژٕ، اکثر لُکھ چھِ یِمو دۄیو نعمتو نِش بے خبر۔ یِتھ نہٕ تُہۍ بے خبر روٗزِو، باخبر روٗزِو میانیو عزیٖزو۔ سُہ گوٚو الصحہ والفراغ۔ اکھ زٲنۍزیو صحت تہِ غنیٖمت، بیٚیہِ زٲنۍزیو فرصت تہِ غنیٖمت۔ یتھ صحتس ٲسۍزیو واتان، صحتس ٲسۍزیو واتان۔ صحت ٲسۍزیو نہٕ تُہۍ تِمو چیٖزو سۭتۍ خراب کران۔ پرٛژھو پگاہ رۄبِ ذوالجلال اگر صحتس نۄقصان واتنووُتھ۔ ولا تلقوا بأیدیکم الی التہلکہ، یُتھ نہٕ پنُن پان ہلاکتس منٛز ترٛاوکھ۔ صحتس کٔرۍزِ رٲچھ، اللہ تعالیٰ کٔرِن مُسلمانن تہِ حفاظت۔ اوے چھُ یہِ صحت کتہِ بنہِ؟ امہِ صحتہٕ موٗجوٗب چھُ انسان خبر کیٛاہ کیٛاہ لُٹاوان۔ اوترٕ اوس سٲنِس أکِس عزیٖزس تکلیٖف، اللہ کٔرِنس شفا۔ اچانک گوٚو تٔمِس، غالباً پین کِلر اوسُن نیومُت۔ پین کِلر کھیوٚو تٔمۍ، یُس زن یہِ کریٹنین آسان چھُ، یہِ گوٚو کٲفی زیادٕ ریز۔ اَمے ساتن چھُ أمِس، اور پتہٕ چھِ ڈاکٹر تہِ پنُن تجزیہ ونان، اگر حظ ییٚتہِ کرِ ہا تٔمِس علاج، تیٚلہِ مرِ ہا یہِ۔ مگر یِمو کٔر عقل مندی، یِمو نیوٗ یہِ نٮ۪بر ہاسپٹل۔ اللہ تعالیٰ کٔرنس مکمل شفا۔ أمِس چھِ غالباً 4 دۄہن منٛز 6 لچھ رۄپیہِ لگان۔ 4 دۄہن منٛز 6 لچھ رۄپیہِ۔ مۄکلیو سورُے وۄنۍ۔ وۄنۍ مۄکلیو سورُے۔ صحتس پٮ۪ٹھ چھُ سورُے۔ اگر یہِ صحت بچاونہٕ خٲطرٕ ژےٚ چھُ یوٚتُتھ لیکھان، دپان شخص اکھ، ییٚمۍ اللہ تعالیٰ سٕنٛز عبادت 50 ؤرین کٔر برابر۔ أمِس نبی رحمت علیہ الصلوۃ والسلامس فرمو اللہ تعالیٰ ہن جبریل سٕنٛدِ ذٔریعہٕ، دوٚپنس، أمِس شخصس وَن، گژھ، مےٚ کوٚرُے مغفرت، مےٚ کوٚرُے ژےٚ مغفرت، ییٚمۍ 50 ؤرین عبادت کٔر۔ یہِ چھُ بڑٕ تعجب سان ونان، مےٚ کتھ گۄناہس کٔر مغفرت رۄبن؟ مےٚ کتھ گۄناہس کٔر مغفرت رۄبن؟ فأمر عرقا في عنقه فضرب عليه۔ یۄس زن گردن ہٕنٛز یہِ ہٹِچ یۄس یہِ رگ چھِ، اتھ دیُت ہنا زیادے پہم زور، امہِ رگہِ کوٚر تکلیف ظٲہِر۔ یہِ تکلیف چھُنہٕ، وۄنۍ کوٚر أمِس اللہ تعالیٰ ہن مغفرت تہِ، وۄنۍ گژھِ ہے سکوٗن آسُن، امن آسُن۔ صحت کمہِ ساتہٕ چھُ بگڑان؟ رگہِ لوٚگ تھوڑی زور، ییٚلہِ زور لوٚگ، نہ چھُ یہِ راتس کران آرام، دگ چھِنہٕ، صحت بگڑیو، نہ چھُ راتس آرام، نہ چھُ عیالس آرام۔ یُس وۄنۍ گۄڈٕنیُک امن، یہِ تہِ مۄکلیو وۄنۍ۔ ییٚلہِ پگاہ ووٚتھ، یہِ آو پیغمبر کریٖمن نِش علیہ الصلوۃ والسلام، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ گوٚو یِتھ پٲٹھۍ کالہٕ، رگہِ لوٚگ مےٚ تھوڑا زور، مےٚ چھُ زبردست بے سکوٗنی، مےٚ نہ حظ چھُنہٕ زانٛہہ کوٚرمُت، مگر کمٕے کال گوٚو منٛز، أمِس دیُت اللہ تعالیٰ ہن شفا۔ نبی رحمت صلی اللہ علیہ وسلم فرمو أمِس شخصس، ان اللہ یقول، رۄب چھُ فرماوان، ان عبادتک 50 سنة ما تعدل سکون هذا العرق۔ یہِ 50 ؤرین ہٕنٛز عبادت، یہِ 50 ؤرین ہٕنٛز عبادت، اتھ معموٗلی دٲدِس عوض زانٛہہ دِیی نہٕ سکوٗن۔ 50 ؤرین ہٕنٛز عبادت۔ کُنہِ ساتہٕ چھِنہ دپان کٲشِر پٲٹھۍ، یہِ حظ اوس وارٕ کارٕ ٹھیٖک، معموٗلی لوٚگ أمِس ٹھوکُر۔ سمجھی چھُنہٕ یِوان دٲدۍ کۭتیاہ گٔے ظٲہِر۔ دٲدۍ کۭتیاہ گٔے ظٲہِر، اوٚتَتھ تام سورُے ٹھیٖک، مگر رۄبَس مٔنٛگزیو صلی اللہ العافیہ۔ ہیٚرِ بۄنہٕ ماجٮ۪ن کورٮ۪ن منٛز یِم تہِ مُسلمان، یِمن تہِ کٔرِن رۄب صحت و عافیت عطا۔ مُسلمانن کٔرِن یہِ حظ یہِ، تمام مُسلمانن کٔرِن دادٮ۪ن شفا۔ یُس وُنہِ اتھ مرضس منٛز مُبتلا گوٚو، بامبرُن چھُنہٕ کینٛہہ۔ شیخ الاسلام علامہ ابن القیم رحمۃ اللہ علیہ، یہِ چھُ بشارت، یہِ چھُ بشارت۔ ابن القیم چھُ لیکھان، اگر کانٛہہ شخص بٮ۪مار پیٚیہِ، 100 فٲیدٕ چھِ تٔمِس۔ کۭتیٛاہ؟ 100 فٲیدٕ۔ عافیت چھُ ضروٗری، عافیت چھُ ضروٗری۔ وۄنۍ اگر کانٛہہ کُنہِ ساتہٕ اچانک بٮ۪مار گوٚو، یہِ گژھِ نہٕ نٲدِم گژھُن، یہِ گژھِ نہٕ یہِ حظ یہِ مایوس گژھُن کینٛہہ، بلکہِ یہِ گژھِ رۄبَس وَنُن، یہِ چھُ مُقدر، ژٕے چھُکھ شفا دِنہٕ وول، شفایہِ کامل کر عطا۔ مگر 100 حکمت چھِ شیخ الاسلام علامہ ابن القیم ذکر کران، فرماوان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس کٲنٛسہِ مُصیبتس، ییٚمِس کٲنٛسہِ مُسلمس تہٕ مُسلمانس کُنہِ ساتہٕ کانٛہہ مُصیبت واتان، امہِ دادِ ہٕنٛدِ ذٔریعہٕ، امہِ دادِ ذٔریعہٕ چھِ أمۍ سٕنٛدٮ۪ن خطہن، أمۍ سٕنٛدٮ۪ن لغزشن درگُزر کران حضرت اللہ۔ ییٚمہِ سٕنٛدۍ خطا تہٕ گۄناہ چھِ پٮ۪وان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کُلہِ پٮ۪ٹھ، ہۄکھِ مٕتۍ کُلہِ پٮ۪ٹھ یِم پنہٕ ؤتھٕر چھِ ہوا دَکہٕ سۭتۍ پٮ۪وان۔ رۄب کٔرِن تمامن ہٕنٛدۍ گۄناہ تہِ معاف، مُسلمانن کٔرِن عزت عطا۔ لاسٹ سُہ گوٚو، وعنده قوت یومه، بہٕ نِمہٕ 1 مِنٹ، وعنده قوت یومه، ییٚمِس اَکہِ دۄہُک کھٮ۪ن آسہِ موجوٗد پننِس گرس منٛز، عیالس منٛز، مگر اتُتھ چھُ مُراد یہِ حلال آسہِ، یہِ حلال آسہِ۔ کثرت معیشت، اللہ تعالیٰ ہن کیٛازِ، نبی صلی اللہ علیہ وسلمو کیٛازِ کوٚر ترٛیٚیمِس نمبرس پٮ۪ٹھ یہِ ذِکر؟ وعنده قوت یومه۔ اللہ تعالیٰ ہن، نبی اکرم صلی اللہ علیہ وسلمو کوٚر امنہٕ پتہٕ، صحتہٕ پتہٕ کوٚرُکھ ذِکر۔ یہِ حظ یہِ، سُہ گوٚو قوت۔ قوت چھِ أسۍ وَنان کھٮ۪ن چٮ۪نَس، یہِ طعام، یہِ گَرَس منٛز کھیوٚن تہٕ چیوٚن، یہِ کٔرۍزیو حلال پٲدٕ کرنٕچ کوٗشِش۔ اَتھ منٛز ٲسۍزیو نہٕ تُہۍ پَنُن سورُے کران أتھۍ منٛز صرف زیننَس منٛز۔ سُہ اَمُن تہِ چھُ مۄکلان زیننَسٕے منٛز، ہا؟ صحت تہِ بِگڑان کَتھ منٛز؟ زیننَسٕے منٛز۔ وۄنۍ یُتھُے ژےٚ صحت بِگڑٲیِتھ زیوٗنُتھ، وۄنۍ اوسُے سکوٗن ژےٚ، وۄنۍ اوسُے اطمینان سان بِہُن، سُہ چھُ روومُت۔ صحت بِگڑیو، سکوٗن روو۔ لہذا تیُتُے وہراو زنٛگہٕ، ییٖژاہ استطاعت آسی۔ مال آسُن چھُ نعمت، کٔرِو پٲدٕ کرنٕچ کوٗشِش، مگر حلال طریٖقو، حلال وتو۔ اللہ کٔرِن مُسلمانن عزت تہٕ کامیٲبی عطا، کامرٲنی کٔرِن عطا، یتھ مجمس تھٲیِن سلامت ربِ کائنات۔ اللہ کٔرِن تۄہہِ سارنٕے امن عطا، سکوٗن عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الحمد لله، الحمد لله رب العالمين، وبه أستعين، وأصلي وأسلم على رسوله الأمين وعلى آله وأصحابه أجمعين. قال النبي صلى الله عليه وسلم: من أصبح منكم آمنا في سربه، معافى في جسده، وعنده قوت يومه، فكأنما حيزت له الدنيا بحذافيرها. وقال جل وعلا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين الأربعة أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون.